پانگ میں آپ سے سوال کرتا ہوں تیل کیا کرنے اس درامت پنی اقتدار خطر اس درامت سو اس درامت یو زن خلافت اس پر ناجائز قبض کرت خلافت ملوکیت اس منزائی چینج کرنے تات خلاف احتجاج کرنے احتجاج اگر وہ سو پان نیرے حکومت کھتا تیل نیرے ہے پان بادشاہ جان کر سو مارنا ہے پان یت کن یزید راوہ پان مورکہ کربلا پریو ابن زیاد تش شمر لائین تش عمر سعد تش لانت اسنا خدا اسنس تم سری مگر تین صفن من یزید کن وچان یزید کیا یزید تخت ضرورت علامہ اقبال تج تصویر دون مدعا سلطنت بودے اگر خود نہ کر دی باچنی سامان سفر تیل کت نیرے حسین شریتن علی اصغر ہت پان نیرے دی وہ یل تی پان درائے آز صبحس ازوک دوش دہ محرم الحرام آز صبح بان کم پر خمن منز یمو اس خم دت مدان منز خمن منز کم پر آز بانگ حضرت امام عالی مقام ہند بڑ فرزند علی اکبر کم پر بانگ علی اکبر کس گو علی اکبر یل مدینہ شریف من آسان لکھ دارو تو دروازو کن مشتی نیران ہا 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 زن اس وچان محمد علی اکبر و شبیح مبارک کن تہ محمد آواز مبارک کن تہ محمد اخلاق مبارک کن تہ اتوار مبارک کن تہ محمد سوس علی اکبر سراپا محمد حضرت حسن امام حسن و سر مبارک پر ناف مبارک استام محمد حضور و فرمو ناف مبارک پر قدم مبارک استام حسین شبیح محمد علی اکبر گو بوڑیو فرزند سو سر تا پا محمد آز دت میدان من فجر نماز علی اکبر اشہد ان محمد رسول اللہ یہ آواز جب کربلا میں گونجی آواز دینے والا علی اکبر تھا سوری خانواد خمن من امہ گرچ خواتین محترم خواتین ات من اخ شریتن علی اصغر تھی ات منزم علی ترے فرزند امام علی مقامس علی اخوس علی اکبر بیاخوس علی اوسط کیا اس علی اوسط بیاخوس علی اصغر آسمان بنو بو تو اخ تف نقط یا سن تو بوزمت کن جائے علی اکبر تی گو شہید علی اصغر تی گو شہید کس رود اس دنیا من سرسی یم سن ذریت پھیلے سہ علی اوسط قرآن ونان وَكَذَلِكَ جَعَلْنَاكُمْ أُمَّةً وَسَطًا مے بنائے مو تھی اعتدال وول امت اوسط امت تہ چھو سردار تھی اس تہ زند تھو ساس علی اوسط خمن من سوری پریوار عباس علمدار تہ وش تہ مے خاص کت ون اذکر بالکفل کتاب اسماعیل اسماعیل علیہ السلام ون بابس بابا پنن اچھن گنڈ زی پٹ بابا میانن کھرن تہ کڑ زی گنڈ گنڈ تمہ پتہ کر زی مے ذبح یہ گو سم مقام مگر کربلا کیا چھو ونان خواتین اہل بیت چھ پانے تیار کرا علی اکبرس نیر علی اکبر آز کر سی منسی جہاد تم چھ پنن نظرن بروکن چھ وشان حسین پنس پریوار شہید گسان امام علی مقام علی اصغر علی اکبر دفناون آئے عباس ول آز کر نہ مدد بسین حقانی قبر کنی زون کھنت کے کربلا کی تاریخ یہ ہے ایک ایک جوان دین کے لیے جان دے رہا ہے مول تش وشان موی تش وشان زینب تش وشان سکینہ تش وشان سری چھ وشان اور یم چھ اک اک خدای سوال نیران ہور چھ شمر لائین سن فوج اور اخ مقام ووت فراتس پہ شامس کا پابندی لگاؤن ہمان کوڑ پروردگارن پائے مبارکو تل زمزم
مگر یمو ہوئی نہ کرامت تیل کیا ہوک استقامت الاستقامت فوق الکرامہ یمو ہو استقامت اسلامی نظام چھ استقامت منگان اسلامک نفاذ چھ استقامت منگان امام عالی مقامن وشرت علی اصغر اور اشکران تریش تریش امام عالی مقام ترائے تم زبان مبارکہ دہان مبارکہ ہوں سو گھس سیراب کیاز کی امام عالی مقام یل تھن پیو امن چھ گڈنش تحنیک تحنیک کر مصطفی نبی کریم پن وما ینت کو این الہوا ان ہوا الا وحی یوھا وحی ترجمان زبان چھن مس دہان مبارکہ مس ترمس کوثر تہ کھت اعلی زبان امس کت لک تریش شریعت علی اصغر پیش کرنا بوچس پرناوان مرسیا انی سوت بوچس پرناوان دبیر سن مرسیا مگر تم چھ تت کن کران پیش زن چھ امام تمن اپلیکیشن کران خدا سن خطر دیو تریش حسین کسی سے مانگنے والا نہیں ہے تیل کیا دلیل چھ امام عالی مقام اس پتہ سوس تمہ سات اکہٹ ہجری دا عاشورا کربلا کس میدانس مز مگر وچھان اوس قیامت استام زمانس قیامت استام ککھر دلتن الہ حکم اتصالی یلی عبدالقادر جیلانی سگو فرزند امام عالی مقام یلی سو تمام کائنات اس اتکن وزنا اس آسر دان وچھان اتس پیٹ یلی حضور اکرم صلی اللہ علیہ وسلم معراج کس موقع پیٹ پنی ہتھیلی پیٹ قیامت استام تمام کائنات وچھ کیا حسین نہیں دیکھتا تھا حسین دیکھ رہا تھا اور حسینن وچھ اکھ وقتی زمان گسن تبدیل اکھ وقتی انسانی حقوقن ہوندا اس گلگلا انسانی حقوق ہن زاس بڑ زبردست کریک ہے پھلانی ہز کور اس کین انسانی حقوق اس کرن پامال پتہ آسن تا زمانہ اس ولس کین تیم آسن یزید اس کون ہاوان پن محبت کی اظہار بل بتا واز تیمن سرٹیفیکیٹ دت تو شوا یزیدی کنا بل بہا ویسے تولک علی اصغر کوشکت کورک پیش کمن کون یزیدین کون ہے تلسے یمز دیو تریش یہ اس بل ہاون مگر بلکہ اس بی کیا تام ہاون دنیا تمو کیا کر تریش انا شمرل اینن بدبختن تم تول نیز اور نیز گو شریت نس علی اصغرس حلقومس منز تریش بجائے چھ خون وسان اور شریت علی اصغر تہ آو شہید کرن یمن یم یت قومس منز یت ذلت والنس قومس منز شریت نس علی اصغر سد پاس گشتی کی تم تہ شا قابل محبت تم چھن قابل محبت تمن سی چھ خدائی سن تہ عداوت تمن سی چھ خدائی سنس رسول سن تہ عداوت تمن سی چھ اہل ایمان ہن تہ عداوت اور اس چھ تم عداوت کی اظہار کران اور حسین سن محبت کی اظہار کران خدایا گواہ روز اے تمام اشیاء گواہ رہو ہم نے آج مجلس منعقد کی ہے حسین کی محبت میں شریعت علی اصغر گو شہید تم لکھ ونین یمن یزید اس کن وطان چھ دد بب تم چھ ونان نہ حض یزید اوسوس تم سن یو اشا انسانی حقوقن حض باز داری پانس بروہ کن پت ام سات امام عالی مقام تی شہید گو شہید گو شہید گسید کیاش کران پت آوی سری مبارکہ صاحب مودت حسین علیہ السلام آو شہید کرن تین تمام فرزندان شہید کرن اور تم پت یل تم پان گئی شہید یہ بدبخت لعین پلید یزید شمر لعین بدبخت لعنت اللہ علیہ تم کر کام سری مبارک حسین سو چٹک پت کھولک نیزس مرل نیزس کھولک پت مونس حسینن میدانی استقامت مکلو ول بہاو کرامت یل نیزس پیٹھ کھوت ات چھ پران قرآن اچھ پران سری مبارک قرآن اوتام کون حض ہو بن کن یہ میدان استقامت یہ تہ سبق کرامت چن ہر کس ظہور گسان کہ مگر نفاذ اسلام ہر مسلمانس فریضہ اس لیے نفاذ اسلام کے اگر جان بھی کٹ جائے کوئی بات نہیں مگر سری مبارکس ہو استقامت چھ پران ہو یہ یاد چھو اصحاب کہف اصحاب کہفن ہند کیا پورم سورہ کافی کیا پور سورہ ابراہیم تو سورہ
باقی اکھ ژۄداہ سور امہِ موٗجوٗب پوٚرُکھ اصحابِ کہف تُہۍ چھُوا وٕچھان اصحابِ کہف ییٚلہِ خۄداے سٕنٛدِ خٲطرٕ درٛاے تِمن پتہٕ اوس ہوٗن پکان ہوٗن تِمن پتہٕ پکن وول ہوٗن تہِ کوٚر نہٕ خۄدایَن ضایہِ کینٛہہ سُہ ہوٗن تہِ بنیو جنتی وۄنۍ یُس اِمامَس پتہٕ پتہٕ پَکہِ سُہ اگر یَتھ دُنیاہَس منٛز ترٛیشہِ گِلاس اَکھ چانایہِ سُہ اگر لۄکٕٹ مۄکٕٹ مجلِس کَرِ تَتھ اگر لۄکٕٹ جوان تہِ آسَن کَران صدارت وہ مقبوٗل ہی مقبوٗل ہے میٛانیو عزیٖزو پیغامِ حُسین چھُ یہِ پیغامِ حُسین چھُ یہِ زِ أسۍ کَرو پنٛنٮ۪ن پانَن منٛز نِفاظِ اِسلام تَمہِ پَتہٕ کَرو نِفاظِ اِسلام کِس تحریٖکَس منٛز پیش قدمی اَکھ وقت یی بیٛاکھ طوٗفان یی تٔمِس آسہِ دجال ناو مگر دجالَس خلاف دجالِ لعیٖنَس خلاف یُس بیٛاکھ مردِ مُجٲہِد وۄتھِ تٔمِس آسہِ ناو اِمام محمد المہدی سُہ محمد المہدی کُہُنٛد آسہِ سُہ آسہِ اِمامِ عالی مُقام سٕنٛدے نسبُک تہٕ نسلُک سُہ آسہِ یِہُنٛدُے فرزنٛد ٲخری کَتھ کَرو عرض وٕچھو یزیٖد گوٚو ختم ناپاک گوٚو ختم مگر اِمامِ عالی مُقام گوٚو سورُے گَران ہٮ۪تھ شہیٖد اَتہِ بَچو خالی علی اوسط سُہ اوس بیٖمار زین العابدیٖن عابدِ بیٖمار تِمن اوس سٮ۪ٹھاہ تکلیٖف یُس خوٗن کربلاہَس پٮ۪ٹھ تھوٚو یِمن اہلِ بیتن ہُنٛد صاحبانہِ مودتن ہُنٛد اَتھ سپٕز ییٖژ قبوٗلیت أسۍ سٲری یِم أسۍ یَتھ کٔشیٖرِ منٛز چھِ ییٚتہِ ٲسۍ اِنسان ہیٚنٛدۍ یا ٲسۍ بُدھِسٹ یا ٲسۍ باقٕے مذہبن ہٕنٛدۍ ییٚلہِ أسۍ یور اکھ شخص آو ییٚمۍ اَسہِ ایٖمانٕچ دولت کوٚر سُہ کُس اوس عبدالرحمان ییٚمِس أسۍ وَنان چھِ بُلبُل شاہ صٲب بُلبُل شاہ صٲبَس ؤنِو ژےٚ کُس چھُے پَنُن نصب تہٕ نسل سُہ وَنہِ بہٕ چھُس رَلان کربلا کِس میدانَس سۭتۍ سید عبدالرحمان بُلبُل تَمہِ پَتہٕ کُو آو حضرت امیٖر کبیٖر میٖر سید علی الحمدانی جدت شہیٖدِ کربلا نامش حُسینِ مُجتبیٰ وَے شافیے یوم الجزا یا شاہِ حمدان المدد ہِندُستان کُس آو خواجہ معیٖن الدیٖن چِشتی سنجری اجمیٖری أمِس پِرٛژھِو اے خواجہ غریٖب نواز اَسہِ وَنتاز تُہۍ کَمہِ باغٕکۍ پوش چھُو دٔپِو بہٕ چھُس حُسینی باغُک پوش ؤلِیَن ہُنٛد سردار چھُ غوثُ العظم عبدالقادِر جیٖلانی غوثِ پاکَن پِرٛژھِو یا حضرت غوثِ پاک تُہۍ کَمہِ باغٕکۍ پوش چھُو اَن الحسنی والمقدا مقامی واقدامی علا انکِر رجالی پاکِستانَس منٛز اوس راتھ داتا گنج بخش علی ہجویری سٕنٛدِس مزارِ مُبارکَس یِوان غسُل اوس یِوان دِنہٕ پِرٛژھِو تِمن تُہۍ کَتہِ پٮ۪ٹھ آیِو دٔپی بہٕ گوس سید علی ہجویری اِمامِ عالی مُقام سُنٛد فرزنٛد گویا کربلا اِتنا چمکا کربلا اِتنا چمکتا آفتاب بنا کہِ جہاں سے بھی آپ اسلام دیکھ رہے ہو اس میں حسین اور اس کے سب رفقا کے خون کی خوشبو آ رہی ہے یزید کوئی اس کا نام بھی نہیں لینا چاہتا ہے وَقُلْ جَاءَ الْحَقُّ وَزَهَقَ الْبَاطِلُ اِنَّ الْبَاطِلَ كَانَ باطِل کو جانا ہی ہے فقط پَزِ اَسہِ ثابت قدم روزُن یِہوے وجہ چھُ تمام عالمَس منٛز چھُ أزیُک دۄہ یومِ عاشوٗرا یَتھ گۄڈَے عظمت ٲس مگر اَتھ عظمتَس گوٚنٛڈ دستار ٲخری پروردِگارَن گَنٛڈو دستار اِمامِ عالی مُقام بیٚیہِ تِہنٛدٮ۪ن رُفقان ہٕنٛز شہادت گوٚو عاشوٗرا کٲمِل اور وَفَدَے ناہُ بے ذِبِہِن عظیٖم گوٚو برابر ذِبِہ عظیٖم تہِ گوٚو برابر اور سانہِ خٲطرٕ کیٛاہ سبق چھُ حق چھُ یہِ مےٚ تہِ چھُ وٕچھمُت مےٚ چھُنہٕ باسان بشیٖر صٲبَن آسہِ وٕچھمُت فیاض صٲبَن چھَنہٕ کَتھٕے یِمو تہِ آسہِ نہٕ وٕچھمُت مےٚ تہِ چھُ وٕچھمُت ییٚتہِ اوس عاشوٗرٕکٮ۪ن دَہَن دۄہَن روزان ریڈیوَس پٮ۪ٹھ ساز بنٛد تہٕ آپ نے نہیں دیکھا ہوگا میں نے دیکھا عاشوٗرا کے 10 دِن مےٚ ریڈیو اور ٹی وی پر ساز نہیں بجتا تھا امام کے احترام میں
پد گو سوتیال ہوتیال ایتیال کیاز اذکر فل کتاب ابراہیم آپ ان کو یاد کرو یلتی یاد کران حسین تیل گسک سے حیران امی صاحب مودت اسیت سب دائی زینب سلام اللہ علیہ ہمشیر امام پت آئی تیمان آئی ردائی مبارکہ چن پت آئی کوفہ واتان بریڈ گنڈت میون پیر پیر نصیر سب گولڈا فرماوان نصیر آخر عداوت کے بھی کچھ آداب ہوتے ہیں نصیر آخر یوتا عداوت کیا ہو سمس کرسی شاید پاگل کران نصیر آخر عداوت کے بھی کچھ آداب آداب ہوتے ہیں کسی بیمار کے ہاتھوں میں کسی بیمار کو زنجیر پہنائی نہیں جاتی کسی بیمار کو زنجیر پہنائی نہیں جاتی یو سو زمان یت من پرزناونی اس مگر یتھے تم کوفہ وت اتے اس اخ زن ہے یہ ہسا چھو زینب ہے شا فاطمہ تا زہرا سیدت النساء الجنہ اسے تمام جنتی کن زنان سردار یہ تم سن فرض لڑکی زینب کس یہ ون واجن کس یہ تہندس گھرس من آسان خادمہ امس نا پزا امس نا پزا پزا خاتون ام پرزن یہ اس احترام مگر آز کیا احترام آز اس من یاد تھو خصوصاً مسلمانان اہل سنت اس زیادہ کران کی اچھنا زیادہ پیوان اعلیٰ حضرت امام احمد رضا خان فائد بریلوی فرماوان فتاوا رضوی اس اندر فرماوان محرم کن دہن دہن من گھن خوشی مناوین خوشی گھن مناوین اگر کس گھرس من والد صاحب گزرے سو کر تم دہ خاندر عید دہ خاندر کران شب قدر دہ کر خاندر تم دہ حرام تھی دپو ناز حرام ناز چھ کی آز شب قدر آز حس گو ام نش کر احتراض یہ کن جائیں لکھت شب قدر دہ مہ کرو خاندر اس ونان یہ چھ کن جائیں لکھت محرمس من کرو خاندر سفرس من کرو خاندر مگر یل تھی کربلا سنو یل تہد شعور کربلا کربلا چی پت چھ سوال خاندر گئی دور کی بات بسو دپان اتر تم مل ہنسنا چھوڑ دیں گے لوگ ہنسنا چھوڑ دیں گے خوشی سرے کت تر مگر سہ کر یمس کربلا شعورس من ووتمت اسماعیل علیہ السلام ولس ثہز گنڈ پٹ مگر یل ات خان وادس پہ انتہائی تکلیف ات تم سات کیا اس میدان کربل ہے مگر تم پتہ اس استقامت حسین پیچھے نہیں ہٹا توے ونان بہ کر ات پہ اختتام خواجہ غریب نواز خواجہ معین الدین چشتی سنجری اجمیری تم فرماوان شاہ استو حسین کیا شاہ استو حسین بادشاہ است حسین میں آپ سے سوال کرتا ہوں اگر تھی میانے گزارشات سمجھمس آسنو ونو کت کن چھ بادشاہ دپو تم چھ نا صاحب مودت کیا چھ صاحب مودت تمن حس سیدنا ابو بکر صدیق کی شانن پہ کھالان تو پتہ آسان رویس وچھان شاہ است حسین بادشاہ است حسین دین است حسین دین است حسین دین است حسین کیا است حسین دین است حسین کیازکہ یم سات تم درائے نفاذ دین کرن خطرو صرف حسین دین پناہ است حسین حق دا سرداد نداد دست در دست یزید دپان اسس ووٹ ترا بس تم ون نہ ووٹ ترا کی سر دم مگر ووٹ ترا سرداد نداد دست در دست یزید حقا کی بنا لا الہ است حسین از بے بنا لا الہ اللہ آخری کت اہم کت اگر تم سات آسین امام درامت کی تیل آسن ونان نماز تی پرو شراب تی چمو نماز تہ پرو بدکاری تہ کرو یہ جائز ہت جائز یزید پلیدس تم سوس شرابس حلال ونان علامہ ابن کثیر ونان
تمام مورخین چھ ونان سہ ہسا اس بد کردار تہ اس نماز تہ پران مگر اس اسلامی اس زن اسلامک کردار سہ کردار گو یزید سن ست پامال اگر نہ امام نیر تیل پی تتھ کردارس اسلام ناو